يم گونك آلات کرن عام گونس منز گسن مبتلا شراب چن حرام کامن هن مرتکب گسن بے حیائی فلاین فرمو رسول الله سمو يمي شتيم يمن واندر شكل بناي پروردگا اگو يه رسول الله سمو قربان والخنازير سور شكل بناي يمن پروردگا اشنا منا ناخ نو جوان بيس نو جوانس نو مووی تن نو دراما چوی درامت اخور ونن بيس کوری دبن چس هي نو دراما چوی نو سيريال چوی از درامت افسوس يمن هايمس از چوی نو سيريس درامس قرانس پر سوره نورس پر مگر یہ کور چھ دیوان انفارمیشن کمی چھس ڈرام ہوئی سیریال چھ پت یہ چاہ کوری برنخ کن وچان یہ پاکی برنخ کن یہ چین خودی بیس انفارمیشن صدی بیس انفارمیشن یہ تاہ یہ ڈراما وچان یہ سیریال وچان تیتا گناہ چھ امیس کوری ایمان لکھن یہ امی کوری ایمیس انفارمیشن دی نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها على وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك عز وجل في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا وقال النبي عليه الصلاة والسلام من دعا إلى هدى كان له من الأجر مثل أجور من تبعه لا ينقص ذلك من أجورهم شيئا أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصر جيوش المسلمين نصرا عزيزا اللهم ارحمنا ولا تسلط علينا من لا يرحم
ارحمنا. اللهم اشفنا واشف امراض المسلمين. اللهم اشفنا واشف امراض الحاضرين. اللهم اشفنا واشف امراض الغائبين. اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. اللهم انا نسالك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين. امين يا رب العالمين. آمد نداء ز قرآن بر مومنا مبارک. آمد نداء ز قرآن بر مومنا مبارک. گو باغ دل گلستان برسالک مبارک. گو باغ دل گلستان برسالک مبارک. پھل پوش لال زارن بلبل چھال مارن. پھل پوش لال زارن بلبل چھال مارن. آلود تک نگارن برگوشی جا مبارک. آلود تک نگارن برگوشی جا مبارک. حاصل سکر شریعت تچ مز زبر طریقات. حاصل سکر شریعت تچ مز زبر طریقات. گوہر تمکش سنت بر پیروا مبارک. گوہر تمکش سنت بر پیروا مبارک. انور قسم چھوہاوان زول سب آمتاون. انور قسم چھوہاوان زول سب آمتاون. اسرار حق چھباون بردوستا مبارک. اسرار حق چھباون بردوستا مبارک. آمد ندا ز قرآن بر مومنا مبارک. ابتدا سندر سری تعریف تحمید شکر و صفات
بزرگی برتری کائنات کس وحده لا شریک رب العالمین سزاوار بیش بہ درود و سلام درود و عظمت درود و برکات سید الاولین والآخرین امام المتقین والموحدین جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہنکن حمد و ثنا تو درود و سلام پت پدمس جمعہ سندر یہ اس بوز کہ اگر اخ انسان نافرمانی هن مرتکب شو سبدان معصیت و شکار گسان روگردانی هن شکار گسان امیس سوید کس معامل شیون دنیا سندر کرن اور آخرت سندر کیا معامل آس امیس آخرت و معامل شو آیا یس پیٹ سارنی اعتقاد اکید شو ایمان شو آخرت سندر شو زیوات اخوات شو گسن جنت اسکن اور بیا اخوات شو گسن جہنم اسکن تریم کانہ تہ وت چھن تھمز پروردگارن تت یل فاصلہ گژھ یا تہ آس فاصلہ جنتک اللہ تعالیٰ بنائن اس سارنی جنتک حق دار سانن والدین انسان سانن احباب و اقارب انسان سانن اسلاف انسان مومنن تو مومنات انسان آمین یا رب العالمین بیاکھ فاصلہ گژھ سہ وت آس جہنمچ اور کامیاب دت سہ قرار رب کائناتن اس بچاؤ ناو تمہ نار نش اور ام پتہ او جنت اندر داخل کرنا حقیقی کامیابی آئی یہی قرار دن بیا کن کامیابی ون کامرانی ون ربن کر قرآن مجید کے حوال بیان فمن زحزح عن النار اس بچاؤنا او نار نش اس نار نشا او دور تھاؤن و ادخل الجنہ ام پتہ او جنت اندر داخل کرنا فقد فاز یہی شو کامیاب حقیقی کامیاب حقیقی کامران اس جنت اندر آو داخل کرنا اور حقیقی ناکام تو نامراد شو سوئی شخص اس جہنم اندر آو داخل کرنا اس نار اندر آو داخل کرنا اللہ تعالیٰ بچائن سارنی از نار جہنم اخروی عذاب اور دنیای نتائج یم گناہ کرن پتہ میلان شکس انسانس سزا میلان تمشي ابن القيم الجوزية رحمه الله بيان كرمت الدا والدواء كي حوال يتندر كيه كر يشفت من جمعه سندر بيان كيه كرو يت جمعه سندر بيان اخ نتيجة شو ينيرن يتو اخ انسان نافرمان شو سبدن يتو يه گناه شو کران يتو يه رب العالمين سند نافرماني شو کران امي سيد کس معامل شو پیش يمن کرن دنیا سندر امس کم حالات چھ یوان پیش در پیش دنیا ساندر تمن اندر کورک اخ یہ تہ بیان کہ مصائبن تو مشکلاتن ہن انبار شاندس کالس پیٹھ یوان تراؤن اخ مشکل چھ آسن مکلنے بیاکھ مشکل چھ آسن آمت اخ مصیبت چھ آسن مکلنے بیاکھ مصیبت چھ آسن دروازس تام ووتمت امہ پتہ چھ انسان گژھن پریشان و پشیما مے سۭتۍ کیا یہ معاملہ ہتس کال شاسن اخ دود مکلنے صبح شاسن بیاخ بیمار اللہ تعالی بچائے کال شاسن اخ پریشانی مکلنے صبح شاسن بیاخ پریشانی گھر سند کان چین کان سکون کان قرار شن سنس گھر سند مگر اصل وچھو اس بنیاد کیا شیمن مشکلاتن ہس مصائبن ہس اشن تمن چیزن سنان کی اس گسو ڈاکٹرس دنیای یم یم فارمولٹیز یم چھ اس پور کرا مگر یس اصل فارمولٹی اس اس پور کرن یت اس سنن اس یت پیٹ گورو تدبر اس کس انسان اس کرن تو کن چھن تمی زانی گسا کیاز ام سن دل یس شو شقا سیا گومت شو سخت بنیوم ام شن میں گمان سی اندر یوان خبر اس میں مصیبت شو گارا سندر مشکل شو گارا سندر یا معاشرہ سندر قوم اس منز کیا امیک سبب ما شو گناہ کیا امیک سبب ما شو روغردانی تنا فرمانی ربن کر یہ بیان قرآن مجید کے حوال فرمون وما اصابکم من مصیبت فبما کسبت ایدیکم یم تو مصائب یم تو مشکلات چھو یمن دنیا سندر یم تو پریشانی لاحق چھو گسن دنیا سندر یہ چھو تو پنن نتن ہز کمائی یل تہ مصیبت مشکلات پریشانی اس لاحق گسن انسان گس گڈ نظر تراؤن یہ چھ میانن اتھن ہنز کمائی
أم خود زیادو اس ملن مول مگر روب کرن بیان و یعفو عن کثیر واریاتم گنا چھو واریاس نا فرمنی چھو واریاس رو گردنی چھو یس معاف چھو کرن پروردگار مگر اکثر یم تہ مصائب تہ مشکلات چھ زندگی اندر یمن انسان یہ چھ پنن نتن ہنس کمائی یعنی رو گردان بنوخ نا فرمان بنوخ پروردگار سن يل نا فرماني كرت پروردگار سن گس کارس برکت بي اس پریشانی پٹ پریشانی سکون دین پروردگار اطمینان قلب اس انسان استوتام یو تام نی رو گردنی نش بچای پنن پان من کیا چھ ایم خاطر کارون تیت بوزنوی علاج رب کائناتن یعنی کہ ژٕ چھُکھ مصائبن اندر مشکلاتن اندر چٲنۍ ہر کانٛہہ کٲم چھُ مشکل بنان ول بوز علاج و مئی یتق اللہ یجعل له من امره یسرا کامہِ اندر چھُکھ پھٔسِتھ پریشٲنی اندر چھُکھ پھٔسِتھ مٲل رٔنگۍ چھُکھ پریشان جان رٔنگۍ چھُکھ پریشان اولاد رٔنگۍ چھُکھ پریشان ول بوز رۄب چھُے کرن بیان و مئی یتق اللہ یُس کھوژ وول بنو پروردگارس یجعل له من امره یسرا تند خاطر شو تم سنز کام بناون آسان پروردگار تم سنز کام چھ آسان بنن سو چھن کنی کام منز پر فاسا سو چھن کنی مشکل اس منز مبتلا گسا سو چھن کنی مصیبت شکار گسا مگر شرط چھ یہ کہ یہ گس بنن وفادار اللہ یہ گس بنن وفادار محمد رسول اللہ صلی اللہ علیہ وسلم کان ہیک نہیں یہ اعلان کرت بشس پریشانیوں نش بچت مصائب نش بچت مشکلات نش بچت بشس کنی کامی من فسیت کنی مسلس من فسیت مے چھن یہ چیز میلان بشس کوشش کرا ہر کان شی پریشانی مگر ام پریشانی ہن حل چھو اکوئی کہ کھوچن وول بنیو در دربار حضرت اللہ تہی تو مے چھ رب سن خوف کرن دلس من پد تیل ہیکن ام کامی آسان بنت تیلہ ہیکہ مصائب تو مشکلات نش نجات دت پروردگار تیلہ ہیکہ رزقس برکت میلت یلی اخ انسان متقی تو پرہیزگار بنے گو اخ سزا چھ دنیای سزا یہ تہ یس اثر چھ اکس انسان سنز زندگی پہ پیون دنیا س اندر گناہو سوج سو چھ یہ تہ یہ چھ مصائب تو مشکلات ہن شکار گسا امس پہ چھ مصائب تو مشکلات ہن انبار یوان تراونا بیاکھ اثر کوٚر ابن القیم الجوزیہ رحمہ اللہ بیان فرموک یُتھُے یہِ گۄناہن پٮ۪ٹھ ڈٔٹِتھ چھُ روزان أمۍ سٕنٛز نیکی چھُ تباہ تہٕ برباد کران پروردگار یہِ آسہِ پتہٕ نٮ۪ماز پران یہِ آسہِ تہجُد یہِ آسہِ قرآن یہِ آسہِ باقٕے اعمال صالحات کران مگر اگر گۄناہ لٲگِن کرٕنۍ اگر گۄناہن منٛز اوس ہُپٲرۍ شِکار تِمو گۄنہٕکیو وجہ سۭتۍ چھُ أمۍ سٕنٛز یِم سارے عملہٕ ضایع گژھان کیٛاہ کوٚر بیان صحیح حدیث مبارکہس اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو سنن ابن ماجہ صحیح دیُتمُت قرار علامہ ناصر الدین البانی رحمہ اللہ حدیث مبارک حدیث راوی چھُ صوبان رضی اللہ تعالیٰ عنہ فرماون فرمو رسول رحمت صلی اللہ علیہ وسلم ہاو رسول الله صلى الله عليه وسلم بيان كره كهس لأعلمن أقواما من أمتي يأتون يوم القيامة بحسنات ایک ساتھ کوٚرُکھ پنٛنٮ۪ن صحابَن پنٛنٮ۪ن یارَن بیان أے میانیو یارو یقیٖنن زانن بہٕ سکوٗن پنٛنہِ اُمت اندر یأتون یوم القیامة بحسنات امثال جبال انتہا امت بیضا سبحان اللہ یِم آسن محشر کِس میدانس اندر پکان یہِ قوم اتھ قومس زانہِ رسول رحمت صلی اللہ اتھ قومس متعلق چھِ انفارمیشن آمٕژ دِنہٕ
یمن چھ پہچانن تہ پرزناون رسول اللہ صلی اللہ علیہ وسلم یش سکوم یس قوم محشر کس میدان سندر اس پکان اعمال صالحات ہت یہز اعمال اس انتہاما پہاڑس برابر اور یم عمل اس چمکان روشن اس یم عمل نور اس یمن عمل سبحان اللہ گو یم آسن اعمال صالحات یم آسن اعمال سیئات مگر فرمو رسول اللہ صلی اللہ علیہ وسلم فیجعلوها اللہ عز و جل حباء منثورا مگر یم تہاما پہاڑ از برابر عمل یم روشن عمل یم یمن سوچ آسن یمن سارنی عملن بنائی وڑوین گرد پروردگار یمن سارنی عملن بنائی وڑوین گرد رب العالمین یمن عملن دین اللہ تعالی یمن اجر ناش یمن عملن کان وزن نا دیکھ بدل پروردگار سومان رضی اللہ تعالی عنہ کرن بیان میں کور عرض خدمت اسندر یا رسول اللہ صلی اللہ علیہ وسلم صفہم لنا جلہم لنا اس کر تو تہن صفات بیان اس کر تو بیان تم کم آسن تہن نشانی کر تو بیان واضح طور کر تو تہز نشانی بیان کیا جس صوبان رضی اللہ تعالیٰ عنہ کرن بیان اللہ نکون منہم و نحن لا نعلم اس گسن تمن اندر گسن مبتلا اساسن پائی اساسن معلوم اس ناس گسن تمنی لوکن اندر گسن شامل اساسن خبر لا شوری طور ما گسو اس تمن اندر شامل اس کر تو کہ نشانی تہز بیان یمن اس فکر آسن یمن اس ڈر آسن رسول اللہ صلی اللہ علیہ وسلم بیان اما انہم اخوانکم صوبان ایمانیو یارو تماشن تہن بھائی گو تماشن مسلمان تماشن المسلم اخو المسلم انما المؤمنون اخوة بھائی تماشن تہن بھائی گو تماشن مسلمان ومن جلدتکم تہی آسن تو ہے ہی آسن اور قرآن کے آسن دنیا ساندر رسول اللہ صلی اللہ علیہ وسلم وَيَأْخُذُونَ مِنَ اللَّيْلِ كَمَا تَأْخُذُونَ تم آسن تتھائی پوٹ رات سنز نماز پرن یہ پوٹ توی چھو پرا یہ پوٹ توی چھو نماز رات سنز پرن تتھائی پوٹ آسن تم تی رات سنز نماز پرن وَلَكِنَّهُمْ خطا کیا آسن اگر ہم نماز تی آسن پرن عمال صالحات آسن کرن رت عمل تی آسن کرن خطا کیا مسئلہ کیا یہ منصور سبب کیا یہ عمل بنائے وڑوین گرد رب العالمین رسول اللہ صلی اللہ علیہ وسلم اقوام اذا خلو بمحارہم اللہ انتہکوها یہ سکون نماز آسن پران مسجد اندر درس و تدریس اسندر آسن بہوان اور قرآن آسن پران لکن بروکن آسن پیش کرن پنن پان نیک تو متقی تو پرہیزگار یہ آسن پیش کرن لکن بروکن چھو متقی چھو کوتن وڈ رو بلا چھو دین دا لباس آس لگی دینی لباس حلی آس بنائی دینی حلی نماز آسن پرن صفن منز مگر اذا خلو یلتیم پس پش آسن نیرن خلوت اس مز آسن گسان یل تم کمرس مز آسن آسان یل تم خلوت آسن سبدان تمن اگر کان حرام چیز پیوان تم آسن سو ایکسپٹ کرا تم آسن حرام کامین اندر مبتلا گسان لکانی شاہ سن دبنا چھو حلال سوچ مگر یلی آند کن حرام وہ تز بروخ کن تم سا دیسن تھاب دمون والکی چون پروا مونیو پنیس پانس متقی تو پریہزگار رب شو پتا کس شو متقی تو کس شو پریہزگار مجھو لکن بروکن یہ پیش کرن یہ پنن پان بشو دین دا رب شو پتا رب شو پتا کس شو دین دا کم سن دی ریش کم سن اچ کم سن لباس کم سن دین پرن کم سن کلام اف پیت کم کیا تیشو رب شو پتا اس کیا کرو لکن بروکن دین دار پیش پنن پان تقوی گزار فلا تزکو انفسکم مہونیو پنیس پانس بیسو متقی مہونیو پنیس پانس بیسو پرہیزگار اللہ تعالیٰ شو پتہ کس شو پرہیزگار
سوشي زي خلوت اسمن معلوم سبدا سوشي ايش كيس نوجوان اس مسجد اندر درس اس بيت يشو نماز پران ديندار لوكن سوت پکان يتي گاروت شامنس موبايل چبروكن الاني گٹ گئی بستر ترون خلوت سبدو دروازه ثم لاک مول گسن گناہ کرن کرن رٹون مگر هاي افسوس أمس مالس نا پاي اقوي ديوار منز اق ديوار كيا تاوش اكسي لبه چه بيهت دشوائي چه موبايل چلاوان نيچو چه گناه آسن کرن مول چه لاري آسن بيهت امشان پاي ميون نيچو قد دلدل سندر تا قد گناهي كي سمندر سندر شو فسو أمس مالس چه نا پاتا إلي مغايب چوسا أمس مالس چه قوتا يوس لاري چوز بيهت يمس نا معلومي سبدان كميون بچ قد گنهوس من شو مبتلا مگر تمش چون خوتا يعلم خائنة الأعين وما تخفي الصدور يس اچن هز خيانت تشو زانا يه دلن اندر شتی تشو زانا دلن هن خيال زانا اچن هز خيانت زانا سجاك صوري صوري نظر لوكان آيساك دپن بشو با حيا مگر خلوت اسمز آشك يوهي اوچ کرن حرام اسمز مبتلا زانن شو یہ خیانت رب کائنات لوک ساس شو دپن یشو متقی تو پرہیزگار چانی اوچ ہیز خیانت نشکن معلوم علم امیک علم چوکن مگر ام سات تشو چانی اوچ ہنز خیانت زانن پروردگار وما تخفي الصدور يكيسا دلن اندر چوپے چوتی چو زانن ذات ذل جلال حضرت الله جل شانه يعلم خائنة الأعين وما تخفي الصدور يزي خلوت اس سبدان يا اس حرام کامن اندر مبتلا گسا نماز پڑھتے اس آمد درس بوجھتے اس آمد نیک کام کرتے اس آمد مگر ہپر اس حرام کامن اندر گمت مبتلا رسول الله صلى الله عليه وسلم يهزن عملا عشان وزن قيام تقدو كهنت كيز خلوات اسمه يتوى يمن حرام اس بيوان يما سن تخمز غسن مرد تك يما سن تخمز در غسن مبتلا يم ساب تكا حرام كوم اس يمن بروح كون يوان يما سن پانون پان تخمز در مبتلا كر يشن متقی تپر حزگار يما فرموه رسول الله صلى الله عليه وسلم فرموه يما شتيم يهزن عملا كهنت وزن عشان محشار اسن در أجيم لوكان هاون إيش دين دار، مگر صوري صحيح بغناه كاره، يشون پسند پروردگارس، أشو سزا ثم تيار زات زول جلال حضرت الله جل شانه هو جل ذكره. يثا برش كيه شيء يذكر ميت بيان ابن القيم رحمه الله بي سوغبيا زل زل گسن بنين گسن زاد. شنگه چواسن مسلمان خابي گپلا تسمس گناه كره چواسن شونمت. حتى کہ مسلمان اس آیا ون توبه کرت شنگز مگر يشو يوتا روگر دان بنيومت یہ چھ یوتا دل مرد گومت کران یہ چھ گناہ کران کران شنگا امشن خیال ای نندر اندر ما یہ موت بما کر موت اس ملاقات اور ایک دن آنے والا ہے مرنا ہے تو ایت میت اگر بنیم یوتا اس میں لنگ تھا تھاون کے یہ سا ڈسٹنس اس تھاون کے ہت وہر اسوا تو ایت بیت مسجد مس پتہ نہیں کون لوگ تماشن سن یم سن ضروریت اس اس ہم ہم کہاں ہوں گے اس اسن ارجت ختم گنسم قبرستان اسند اور پت ہوئی اس لوکن سان قبر کچ ہم کہاں جا رہے ہیں اس کا زن اس من کا خیال اس من اس میں سوچ مت شاید اس عمر خاطر دنیا اس مزے روز لا رسول اللہ صلی اللہ علیہ وسلم بیان ات قوم اس ان بنل پروردگار کت قوم اس شکر بیان کہ نشانی کر وقت چن تو تاکہ رسول رحمة صلى الله عليه وسلم سهل بن سعد رضي الله تعالى عنه قال فرموك ستكون في آخر الزمان آخر زمان كي ملوك آسن وقت واتي معنى أمتك آخر زمان اسمز خصفون لوك ين زمين بوز کرنا لوك ان نغلاو زمین بوز گسن وقذفون يمن بیٹھی کنن ہز بارش کرنا ومسخون یہ شکل یہ مسخ کرنا تبدیل کرنا
شکلی کرک تبدیل پروردگار رسول اللہ صلی اللہ علیہ وسلم کر بیان یمناو سوال کرنا قیل ومتا ذالک یا رسول اللہ صلی اللہ علیہ وسلم اسدی تو خبر اس زن روی تو یہ کرحز گس یا رسول اللہ صلی اللہ علیہ وسلم تمہوں کیا کر بیان قال اذا زہرت المعازف ایمانو یارو تمساد کھیلکن زمین تمساد کرکنن حزبارش نازل پروردگار تمساد کرلکن حز شکل مسخ پروردگار اذا زہرت المعازف یل گونک آلات گسن آم یل گونک آلات گسن من کشا گونک آلات آم یہ چھو مول موج دپن دپن میں چھو نیچو سنگر مےٚ چھُ کوٗر سِنگر یِم چھِ گیونٕکۍ آلات اَنان مگر یُس یہِ گیونُک آلات گیونٕکۍ سامان چھِ گَرَن منٛز ژانان تِم گژھن یاد تھاوٕنۍ تِم چھِ اللہ تعالیٰ سٕنٛدِس عذابَس دعوت دِوان تِم چھِ رۄب سٕنٛدِس غضبَس دعوت دِوان اِذا زہرت المعازف والقینات رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان ییٚلہِ گیوَن واجنہِ عام گژھن کَتھ کُن لٲگۍ کٲشرو پنٛنہِ کورِ اَتھ وَنان دَپان یہِ چھُ ٹیلنٛٹ اَتھ وَنوکھ یہِ چھُ ٹیلنٛٹ کیٛاہ حظ گیوُن لُکَن برونٛہہ کَنۍ غیر محرِمَن برونٛہہ کَنۍ کھڑا گژھُن تنٛگ لِباسَس اَندَر اَمہِ پَتہٕ مول موج کورِ کَران کھڑا تَمہِ پَتہٕ کَران فخٕر یہِ چھُ دویوٗس یہِ چھُ بےغارت أمِس پٮ۪ٹھَے چھُ وعیٖد یِتھِس ہِوِس شخصَس پٮ۪ٹھَے چھُ لعنت ییٚمِس مٲلِس ماجہِ نہٕ ضمیٖر گژھِ بیدار کہِ میٲنۍ کوٗر چھِ تنٛگ لِباس لٲگِتھ نیران میٲنۍ خانٛدارِنۍ چھِ تنٛگ لِباس لٲگِتھ نیران میٲنۍ ہمشیر چھِ تنٛگ یہِ چھُ دویوٗس اِنسان أمِس پٮ۪ٹھ چھِ لعنت کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلم ییٚمِس نہٕ یہِ ضمیٖر گژھِ بیدار ہما میرے گر مےٚ کیٛاہ ہو رہا ہے تَمہِ ساتہٕ گژھن یِم چیٖز ییٚلہِ گٮ۪وَن واجنہِ گژھن عام بیٚیہِ فرمووُکھ ییٚلہِ شراب یی حلال سَمجھنہٕ ییٚلہِ شراب یی حلال سَمجھ ژٕ تہٕ بہٕ دِمو کرٛٮ۪کہٕ دَپو ہے یہِ کیٛاہ سا گوٚو چٮ۪وَن وٲلۍ کٕم مُسلمان چٮ۪وَن وول کٲشُر مُسلمان چٮ۪وَن وٲلۍ سانٮ۪ن گَرَن ہٕنٛدۍ نوجوان یہِ حدیٖث مُبارکَس اَندَر بیٚیِس کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم ہو فرمُکھ لایشربن ناس من امتی الخمر وقت واتہِ میٲنۍ اُمت چے شراب میانہِ اُمت اندر چٮ۪ن کینٛہہ لُکھ شراب یُس مونہا بغیر اسمہا تتھ شرابس بدلاوٮ۪ن ناو ناو بدلِتھ آسن چٮ۪وان شراب ناو بدلِتھ کیاہ گژھِ تتھ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان فرمُکھ یِمنٕے آسن پتہٕ کلن پٮ۪ٹھ گٮ۪وان گٮ۪وَن واجنہِ گٮ۪وُن گژھان رسول رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان فرمووُکھ یِمے لُکھ چھِ تِم یِمن لُکن زٔمیٖن بوس کرِ پروردِگار یِم گٮ۪ونٕکۍ آلات کرن عام گٮ۪ونس منٛز گژھن مُبتلا شراب چٮ۪ن حرام کامٮ۪ن ہٕنٛدۍ مُرتکِب گژھن بے حیٲیی پھٔہلاین فرمو رسول اللہ صلی اللہ علیہ وسلم یِمے چھِ تِم یِمن واندر شکل بنایہِ پروردِگار اکھ گوٚو یہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان ولخنا زیٖر سورٕ شکل بنایہِ یِمن پروردِگار کٕم أنہوکھ پنٕنٮ۪ن مٲنٛزِ رٲژن اندر گٮ۪وَن وٲلۍ تہِ گٮ۪وَن واجنہِ پتہٕ پکنٲیہوکھ برونٛہہ مولوی صٲب تھٲیہُن ترٛٮ۪ن گنٹن تہٕ ژورن گنٹن کمرس منٛز پیارناوُن ژٕ چھُکھا پنٕنِس پانس ونان مُسلمان یُس گٮ۪وَن وٲلِس چھُ دِوان 40,000 مولوی صٲبس چھُ دپان أمِس گٔے 500 تہِ زیادٕ ژٕ چھُکھا ونان پنٕنِس پانس بہٕ چھُس ایمانس پٮ۪ٹھ ژٕ چھُکھا ونان پنٕنِس پانس مےٚ چھُ تقوا ژٕ کُس بُتھ چھُکھ دِوان یہِ اسلامس ژٕ کمہِ حیثیت چھُکھ کران یہِ دعوا بہٕ چھُس اسلامُک وفادار بہٕ چھُس خٲر خواہ ژےٚ نے چھنہٕ اسلامٕچ اہمیتٕے پتہ مُسلمانٕے چھا ہاں مٲنٛز راتھ اتھ اندر انو گٮ۪وَن واجنہِ ڈانٕس کرنہِ لڑکہٕ تہٕ کورِ پتہٕ تُلو ویڈیو پتہٕ پھٲلاوو کیٛاہ کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم حدیٖث مُبارکہس اندر أزکٮ۪ن نوجوانن کرٕ بہٕ بیان گُزٲرِش فیس بُک وٹس اپ تہٕ یوٗٹیوٗب چھُو چلاوان ویب سایٹہٕ تہٕ چنلہٕ چھُو چلاوان پیج چھُو چلاوان گرُپ چھُو چلاوان
خبردار روزو یتن یم سوشل سائٹز تہ یچن ایکٹیویٹی یس میڈیا ہس پٹھ چھ سوشل میڈیا ہس پٹھ چھ یتن وبال ونچانے خاطر یتن سے یہ ذریعہ بنی جہنمک کیا کرے بیان رسول رحمت صلی اللہ علیہ وسلم فرمو ہے من دعا الى ضلال یس گمراہی کن دعوت دی یس گمراہی کن وات ہاو کانسہ كن گنہس كنت كن نافرمانی كن كن بے حیائی كن رسول اللہ صلی اللہ علیہ وسلم فرمو كان علیہ من الاثم مثل آثام من تبعه امس چھ تیوتہ گناہ یوتہ گناہ امس کرن والس بس سمجھاؤ تو ونکس یہ حدیث مبارک ونکس آسان سمجھن یہ چھ انٹرنیٹ یہ چھ سوشل میڈیا یہ چھ یوٹیوب تو فیس بک واٹس اپ گروپس چھ چلاون اگر کانہ تیوت چیز کورت شیئر تیوت چیز فالوت یت چیز اس اندر حرام اس یس چیز گناہ اس ویڈیو اس تت اندر اس بے حیائی تت اندر اس اسلام اس خلاف یون کانہ چیز کرن اسلام کن حدودن خلاف گیون اس ریکارڈ اس فلم اس یا تیوت کانہ ویڈیو کرک وائرل یمی ویڈیو ذریعہ معاشرس اندر بے حیائی پھیل پت یتہ تت ویڈیو اس وچھن تیتہ گناہ چھ چنس نام اعمالس کھسان کیا کر بیان رب کائنات قرآن مجید اسندر انا نحن نحی الموتا ونکتب ما قدموا وآثارهم حتی کہ یہ ہوئے اس میں آج سمجھاؤں مگر اللہ تعالیٰ سے مشیت رب سے مرضی اتوائیت نے کیا رب کرن قرآن مجید اسندر بیان دبن یقینن کرک بو مرد زندہ وقت وات مرد کرک بزند ونکتب ما قدمو اور شت لکھان یہ کیسا یم بروک کن چھ سوزا و آثارهم یہ ہوئے اس اصلی مسئل و آثارهم اور تیت چھ لکھان یہ یم پات کن چھ تراوا یہ چھ پات کن تراون چھ عبد الرحمن ناصر بن ناصر السعدی رحمہ اللہ کرن بیان فرماون یم وات یمو گمراہی ہن پات کن آسن ترام چھ یمو آس معاشرس اندر کانس قومس گنہس کن وت آم سہ گنہس کن وت ات تفسیر کورمت مفسرین کرامو اند کلام ست کھ گومت کن غلط کامہ ہند شکار پتہ آسن واریہ تم غلط کامہ ہند شکار گمت وجہ بنو ام سند کلام اور قیامتس تام یہ آس مودمت ام سند جسم آس قبر اندر میچ ست میچ بنومت مگر وآثارهم یس ربن کر بیان کہ ام سند نام اعمال یس سا آس برن یوان یمو گنہ سیت یعنی یتہ تت گنہس پٹھ آسن عمل کران یتہ سہ گنہ آسن کران یتہ تمک شکار آسن گسان تیتہ گنہ آسن ہندس نام اعمال اس اندر یم لکھنہ قیام تستا ونکتب ما قدموا وآثارهم چہ فالوت کان ویڈیو چہ دتت کانس انفارمیشن ریکارڈ آج چھ ونا اخ نوجوان بیس نوجوانس نو مووی تو نو ڈرام ڈرامہ چھ درامت اخ کور ون بیس کور دپان چھس ہے نو ڈرامہ چھ نو سیریل چھ آز درامت افسوس یہ ون ہا امس آج چھ نو سیریز درامس قرآنس پہ سورہ نورس پہ کہ دو گزرے یلی عرب اسندر کینسن خواتین نا انٹرویو ہے نا کہ تو کس سور چھو زیادہ حفظ کرا تمون مخصوص سور تت اندر اس اخ سور سورہ نور مگر یہ کور چھ دیوان انفارمیشن کمی چھس ڈرام ہوئی سیریال چھ پت یہ چھ کوری برونہ کن وچھان یہ پاکی برونہ کن یہ چین ہوتی بیس انفارمیشن سدی بیس انفارمیشن یہ تہ یہ ڈراما وچھن یہ سیریل وچھن تیتہ گناہ چھ امس کوری یوان لکھنہ یم کوری امس انفارمیشن دی یتہ فلم وچھن تیتہ گناہ چھ تمس نوجوانس یوان لکھنہ یم نوجوانن امچ انفارمیشن یوت دس تراون چھ بیاکھ کتھ شیئر کرن چھ بیاکھ کتھ واٹس اپ تہ شیئر سہ چھ بیاکھ چیز پتہ تت کتہ گناہ چھ لہذا گسن نوجوان چاہے فیس بک آس چلاون واٹس اپ آس چلاون کانہ چھ سوشل سائٹ آس چلاون امہ ذریعہ گسن تیتھ کانہ چیز یون پھہلاون شیئر کرن یمہ چیز سچ امس نقصان وات یا اس قبر اندر مگر امس آس گناہ یون نام اعمالس لکھن بچو یمو کامیو ما چھو یم برائی ہند ویڈیو شیئر کرا فضول ویڈیو یم تہ بناون چھو آج نو یوان ون روسٹنگ روسٹ کرن آج نو ون ہتہ اسناون لوک
رسول رحمت صلی اللہ علیہ وسلم ہو کر بیا فرموک وعید چھ تمی شخصس پہ تمی شخصس کن وچن قیام تک دو پروردگار بلکہ بیئی حدیث مبارکہ اندر چھ لعنت چھ تمی شخصس پہ یس لکن آسی اسناون موجوب اپز ونا دبن آسن مینے کاتھی پیٹ گیسن اصل لوگ پتہ آس اپز جوک ونا اپز مذاق ونا لعنت چھ امس پیٹ کرمز رسول اللہ صلی اللہ علیہ وسلم اپوز وانون اسناون موجود تم پتہ وچھو اس کیا چھ یہ حرام چیزوں نش اس دور روزوں اور یہ کو رسول رحمت صلی اللہ علیہ وسلم بیان فرمو کہ اس برائی کو دعوت دے برائی ہز وات آئے تی جا گناہ چھ تم سیما لکھن یہ ساتھ برائی یہ تہ ات برائی ہز وات پٹ عمل کرے یہ تہ امک مرتکب سب دے لہذا گژھ ہوشیار روزن خاص کر ازک نوجوان یم سوشل میڈیا ہس پہ روزان وقت کم واریہ کی اوسات متعلق بیان کن اللہ تعالیٰ حس کر سارا پار رب العالمین دین اس صحیح دین سمجھن توفیق اس سین صراط مستقیم اس پہ ہدایت چ وتہ پہ سون ایمان کرن مضبوط اس بچائن بے حیی تو بے شرمی نش آمین یا رب العالمین بارک اللہ لنا ولکم فی القرآن العظیم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین